السلام علیکم پیارے بچو، اَسہِ پَریو پٔتمہِ لَٹہِ فورتھ اُردو، لیسن نمبر اوس 11، لیسنہِ ہُنٛد عنوان اوس ہوٲیی جہاز۔ تہٕ پَتہٕ اوس اَسہِ تَمیُک یہِ باقی حصہٕ روٗدمُت، پارٹ 2، تہٕ سُہ پَرو أسۍ آز۔ تُہۍ تھٲیِو نظر، پیج نمبر چھِ 65۔ 1890 عیسوی کے آس پاس ایک جرمن ماہرین نے گلائیڈر بنایا۔ 1890 عیسویَس کِس آس پاسَس منٛز اوس جرمنُک اکھ مٲہِر اکھ، تٔمۍ بنوو گلائیڈر۔ اس میں اڑان بھرنے کی کوشش کی۔ تَتھ منٛز ہیٚژے أمۍ اُڑان، تٔمۍ کَرے کوٗشِش یہِ گژھِ وُڑُن۔ اس گلائیڈر میں کوئی انجن نہ تھا۔ تَتھ منٛز، تَتھ گلائیڈرَس منٛز اوس نہٕ کانٛہہ اِنجن۔ اس نے گلائیڈر کے لیے ایک انجن بنانے کی بھی کوشش کی۔ تٔمۍ کَرے کوٗشِش یہِ کہِ بہٕ بناو اَمہِ خٲطرٕ اکھ اِنجن اکھ تہِ۔ گویا کہ وہ اس میں کامیاب نہ ہو سکا، کہِ سُہ گوٚو نہٕ اَتھ منٛز کامیاب کِہیٖنۍ۔ پھر ہوائی جہاز بنانے کی جانب یہ ایک اہم قدم تھا۔ توتہِ اوس یہِ ہوٲیی جہاز بناونَس منٛز اکھ اہم قدم۔ جہاز بنانے کے اس کام کو رائٹ برادرز نے آگے بڑھایا۔ یُس یہِ اوس یہِ جرمنُک ماہریٖن، أمۍ کٔر جہاز بناونَس منٛز کوٗشِش یہِ، تہٕ پَتہٕ ہیٚژے أمۍ بناوُن اَمیُک اِنجن، یہِ گوٚو نہٕ اَتھ منٛز کامیاب کینٛہہ۔ تَمہِ پَتہٕ ٲسۍ رائٹ برادرز زٕ بٲے بارٕنۍ، یِمو کٔرٕکھ کٲم۔ رائٹ برادرز امریکہ کے رہنے والے دو بھائی تھے۔ یِم ٲسۍ امریکہٕکۍ روزَن وٲلۍ زٕ بٲے۔ ان میں ایک کا نام ویلبر رائٹ اور دوسرے کا نام ارول رائٹ تھا۔ أکِس اوس ناو ویلبر رائٹ، بیٚکِس اوس ناو ارول رائٹ۔ یِمو کٔر کٲم، یِمو بنوو اَمیُک یہِ اِنجن۔ شروع میں وہ رنگ ساز تھے۔ گۄڈٕنٮ۪تھ ٲسۍ یِم رنگ ساز۔ پھر انہوں نے سائیکل بنانے کا ایک کارخانہ کھولا۔ تَمہِ پَتہٕ اوسُکھ یِمو سائیکل بناونُک اکھ کارخانہٕ کھُلومُت۔ دونوں بھائی مختلف قسم کے کل پرزے بنانے میں ماہر تھے۔ دۄشوَے بٲے ٲسۍ مُختٔلِف قٕسمَن ہٕنٛدۍ یِم پُرزٕ بَناونَس منٛز مٲہِر۔ دونوں کی خواہش تھی، دۄنوَیَن ہٕنٛز خواہش ٲس کہ وہ ہوا میں اڑ سکے، کہِ یہِ گژھِ ہواہَس منٛز اُڑٕنۍ۔ ہوا میں اڑنے کے لیے انہوں نے رات دن محنت کی۔ ہواہَس منٛز اُڑنہٕ خٲطرٕ کٔرٕکھ یِمو راتھ دۄہ محنت۔ طرح طرح کے تجربے کیے، واریاہَن قٕسمَن ہٕنٛدۍ تجرُبہٕ کٔرِکھ یِمو۔ کافی تجربے کرنے کے بعد، ییٚلہِ واریاہ تجرُبہٕ یِمو کٔرِکھ، وہ گلائیڈر کے لیے انجن بنانے میں کامیاب ہوئے۔ تہٕ تِمو بنووُکھ اَتھ گلائیڈرَس خٲطرٕ اَکھ اِنجن اَکھ، تَتھ منٛز گٔے تِم کامیاب۔ پَتہٕ چھِ پیج نمبر 66۔ 1903 عیسوی میں وہ اس گلائیڈر کی مدد سے کچھ دیر کے لیے ہوا میں اڑ سکے۔ 1903 عیسویَس منٛز کٔرٕکھ یِمو کٲم، گلائیڈر کہِ مدتہٕ سۭتۍ ہسا گٔے کچھ دیر کے لیے ہوا میں اڑ سکے۔ یِم کینٛہہ ٹایمَس اُڑیے یِم اَمہِ گلائیڈر، اَتھ گلائیڈرَس پٮ۪ٹھ۔ یہ انسان کی پہلی کامیاب اڑان تھی۔ یہِ ٲس اِنسان سٕنٛز گۄڈٕنِچ اُڑانٕچ اَکھ کامیاب۔ ہوا میں اڑنے والی یہ مشین، ہواہَس منٛز اُڑنٕچ یہِ مِشیٖن، کسی وجہ سے خراب ہوئی۔ یہِ ہسا گٔے یِمَن خراب کُنہِ وجہ سۭتۍ۔ رائٹ برادرز نے اسے ٹھیک کرنے کے لیے انتھک کوشش کی۔ رائٹ برادرزو کٔرٕکھ کٲم، یہِ ٹھیٖک کرنہٕ خٲطرٕ کٔرٕکھ تِمو واریاہ کوٗشِش، یہِ کہِ یہِ گٔژھ ٹھیٖک گژھٕنۍ۔ انہوں نے دوسرا جہاز بنایا۔ یِمو بنووُکھ بیٛاکھ جہاز، دوٚیِم جہاز۔ کوشش جاری رکھی، کوٗشِش چھِ جٲری چلان۔ اور آخر کار وہ اپنے مقصد میں کامیاب ہوئے۔ ٲخٕر کار گٔے تِم پنٛنِس مقصدَس منٛز کامیاب۔ اس طرح رائٹ برادرز کی ہوائی جہاز کا مواجد کہا جا سکتا ہے۔ تَوَے ہسا چھِ وَنان رائٹ برادرز چھِ ہوٲیی جہازُک مواجد، یعنی کہِ یِمو چھُکھ ہوٲیی جہاز ایجاد کوٚرمُت۔ ان کے اس ایجاد کی بدولت دنیا کے اکثر ممالک ایک دوسرے سے جڑ گئے۔ یِمو کوٚرُکھ یہِ ایجاد، اَمہِ بدولتہٕ سۭتۍ گٔے سٲرسٕے دُنیاہَس منٛز سٲری لوٗکھ اَکھ أکِس سۭتۍ جُڑے یِم۔ اب ہم مہینوں کا سفر گھنٹوں میں اور گھنٹوں کا سفر منٹوں میں طے کر سکتے ہیں۔ أسۍ چھِ وۄنۍ ہٮ۪کان رٮ۪تَن ہُنٛد سفر گھنٹَن منٛز کٔرِتھ، گھنٹَن ہُنٛد سفر چھِ أسۍ ہٮ۪کان مِنٹَن منٛز طے کٔرِتھ۔ ہوائی جہاز سائنس کی دنیا میں ایک تاریخی ایجاد ہے۔ ہوٲیی جہاز چھِ ساینسَس منٛز دُنیاہُک اَکھ تاریٖخی ایجاد۔ یہِ لیسن گٔے اَسہِ یوٚتام کَمپٕلیٖٹ۔ شُکریہ۔